یہِ ؤنِو تِمن بچن، یِمن مول چھُ راوان، تِمن چھِ یتیٖمن چھِ دۄہے لار لگان، أمِس یتیٖمس دۄہے لگان لار۔ مگر مرزا صٲب کیٛاہ ونان؟ گٔژھتن مت یتیٖم کانٛہہ تہِ۔ مت کرتن آوارے کانٛہہ یتیٖم، مت کرتن مےٚ چھَنہٕ پتہ کۭتیٛاہ دٲدۍ لد چھِ یتھ مجلس اندر۔ مےٚ چھَنہٕ پتہ کُس بٮ۪مارا چھُ یتھ مجلس اندر۔ کُس پیوس یاد؟ آہ زندانن بُڈروکھ آگہٕ۔ ایا کُس کُس دٲدۍ لد چھُ یتھ مجلس اندر؟ کُس کُس بٮ۪مارا چھُ یتھ مجلس اندر؟ بٔلۍ تن پرٛٮ۪تھ مریضا، بٔلۍ تن پرٛٮ۪تھ اتھ چھُ پتہٕ بٮ۪مارے، شفیع چھی کربلایُک بٔلۍ تن مت، بٔلۍ تن مریضا پرٛٮ۪تھ بٮ۪مارے شفیع چھُے کربلایُک بٮ۪مار۔ وۄنۍ کیٛاہ پیوٚو ذٲکرس یاد؟ گٔژھتن مت، گٔژھتن مت بازو جدا بازو۔ خدا تھٲیِن پرٛٮ۪تھ بیٚنہِ بٲے ستھ بحال۔ خدا تھٲینو یہِ برادری بحال۔ خدا تھٲیِن پرٛٮ۪تھ کٲنٛسہِ بٲے ستھ بحال۔ کیٛاہ پیوس یاد؟ شفیع چھی امام حسینُن علمدار۔ گٔژھتن مت بازو جدا بازو۔ علمدارے شفیع چھی امام حسینُن علمدارے۔ بیٚیہِ کیٛاہ پیوس یاد؟ بیٚیہِ کیٛاہ ذٲکرس پیوٚمُت یاد؟ بیٚیہِ چھُے شفیع، بیٚیہِ چھُے شفیع زٕ گوٚبر حضرت زینبٕنۍ زٕ نثارے، وٕچھِو کۄس گٔے بیٚنہِ۔ ییٚلہِ بیٚنہِ بوے، ییٚلہِ بیٚنہِ مالنیُک لول چھُ یِوان، یہِ آسان وٲرۍوِ گرس منٛز۔ یہِ دپان، خدایا، یپٲرۍ یی نا کانٛہہ تمہِ وطنُک، بہٕ ونہٕ ہا تٔمِس، تٔمِس ونہٕ ہا، دپس، میانہِ مالہِ شیٚش ون تہٕ مےٚ چھا بٲے سلامت؟ وٕچھِو کۄس بیٚنہِ حضرت زینب۔ بیٚیہِ چھے شفیع زٕ گوٚبر جناب زینبٕنۍ زٕ۔ نہ، مےٚ چھُ یقیٖن، ییٚلہِ بہٕ یہِ مِصرٕ وَنہٕ، بیٚیہِ چھُنہٕ پَرنٕچ ضوٚرَتھ۔ مےٚ چھُ یقیٖن، کُس کُس کھیٚیہِ قرار۔ اگر قرار پننہِ جایہِ بِہزِ، اگر نہٕ قرار ٲسی، تیٚلہِ تھاو تعظیٖم تھوٚد ؤتھِتھ۔ دپان محبو، بیٚیہِ چھے شفیع، بیٚیہِ چھے شفیع جناب زینبٕنۍ زٕ۔ کیٛاہ کیٛاہ کوٚر أمۍ 18 باین ہٕنٛز بیٚنہِ جناب زینبن؟ یِم کٔرِن نثارے کربلا بٲیِس نثار۔ یِم کٔرِن کربلا بٲیِس نثار۔ کریا بیٚنہِ برداشت؟ ایا کورِ مالیو، کریا کانٛہہ بیٚنہِ برداشت؟ بوے آسہِ دادِ سۭتۍ ژھٹھ دِوان، پتہٕ پیٚیہِ بیٚنہِ نظر، یہِ بیٚنہِ روزیا؟ یہِ روزیا دُنیاہس؟ کۄس بیٚنہِ کرِ برداشت؟ تۄہہِ ما چھُ منع آز کٲنٛسہِ؟ اگر کُنہِ جایہِ تُہۍ مجلس چھِو کران، تُہۍ چھِو بڑِ بڑِ وان تراوان یِمن شہدان، بڑِ بڑِ جناب زینب سٕنٛدٮ۪ن مُصیبتن پھیُر دِوان، مگر جناب زینب چھِ سۄ زینب، أمِس چھُ بیٛاکھ لفظ، زینبُک مطلب چھُ عبرٲنۍ زبٲنۍ منٛز یۄس زیادٕ وَدِ، مگر وَدِ ہے۔ حضرت زینبس آو منع کرنہٕ، تۄہہِ ما چھُو منع ودنس؟ یہِ کۄس بیٚنہِ؟ یہِ کۄس بیٚنہِ؟ أمِس پیوٚو گۄڈٕنیتھٕے وٕچھُن امام حسن مجتبیٰ سُنٛد مَرُن۔ ییٚلہِ زہر پیالہٕ چیوٚو، جناب زینبس پیٚیہِ نظر، دوٚپنس، "بیٚنہِ، یہِ کیٛاہ آبا اوس، ییٚمۍ میٲنِس جسمس ٹُکرٕ ٹُکرٕ کٔرۍ؟ بیٚنہِ، یہِ کُس آب؟" مگر تۄہے ونہٕ بہٕ، بیٚنہِ وٕچھِ بٲیِس برونٛہہ کنہِ ژھرٛٹھ ژھرٛٹھ کران، یہِ بیٚنہِ کریا برداشت؟ بیٚنہِ کیٛاہ ووٚننس؟ نسا مالیُن سورن یا مالِنیو، مےٚ چھُ ناو دۄہے ودُن تہٕ بیٚنہِ لٔجِو۔